کَرُن تَگہِ، یِتھ پٲٹھۍ تۄہہِ وَنُن تَگہِ، سُے چھُ صحیح۔ ناماے ملاقات مخاطب۔ اوس دپان سلیمان۔ مےٚ نِش کام، مےٚ نِش۔ گژھم خیال مور ملک چھُ زیرِ نگینہ، چھُ زیرِ۔ سپن تو ییٚلہِ قدسیان منٛز بالا نشینا، بالا۔ اماے مور سوٗد نقشِ نگارو، نقشِ نگارو۔ کران مردمن نقشِ دیوار چھُ۔ اماے مور سوٗد نقشِ نقشِ دیوار۔ کران مردمان نقش۔ سُہ پنٕنۍ زِشتی پاو وُچھِتھ شرمسارو، شرم۔ سُہ پنٕنۍ زِشتی پاو وُچھِتھ شرم۔ مُشکِلن کٔرِن آسان۔ سٲنۍ حاجاتِ کُلی تھٲوِن روا۔ بٮ۪مارن کٔرِن شفایہِ کُلی عطا۔ تہٕ شامہٕ یور عزا خانہ حضرت زہرا صلوات علیہا۔ یِم آز تہِ دۄکھلت، پگاہ تہِ آسن دۄکھلت۔ مگر صاحبِ کلام کتھ اندازس منٛز بیان کران زِ ساروی کھۄتہٕ بہتریٖن جانور یُس زن وٕچھنہٕ یِوان چھُ، سُہ چھُ یِوان طاووس، یعنی مور۔ ییٚمہِ ساتہٕ یہِ مور پننِس شکل و شمایلس پٮ۪ٹھ نظر کران چھُ، أمِس چھُ گُمان گژھان، بہٕ ہسا چھُس دُنیاہس منٛز ساروی کھۄتہٕ خوٗبصوٗرت تہٕ حسیٖن۔ مگر ییٚمہِ ساتہٕ یہِ گُمان گژھان چھُ، أمِس أتھۍ اثناہس منٛز چھُ أمِس پنٕنۍ پاے، پنٕنۍ کھۄرن کُن نظر پٮ۪وان۔ یعنی أمِس چھُ بدصوٗرت کھۄر آسان، پنٕنۍ پایہِ آسان، أمِس چھُ سورُے یہِ غروٗر پتھر پٮ۪وان۔ کیازِ؟ ساروی کھۄتہٕ بوٚڑ بد صفتن منٛز چھُ یِوان یہِ غروٗر۔ یعنی غروٗر اگر چھُ أکِس مرد سٕنٛدِ خٲطرٕ بد صفت چھُ، کینٛہہ چیٖز اگر أکِس مرد سٕنٛدِ خٲطرٕ بد صفت چھِ، تہٕ کینٛہہ چیٖز یِم زن سانٮ۪ن مستوٗراتن، سانٮ۪ن زنانن خٲطرٕ یِمے صفت، بد صفت چھِ، بد صفت۔ کیازِ؟ اگر انسان غروٗر کرِ، سٲرٕے عمل چھِ ضایع گژھان۔ تکبر کرِ، یِتھ پٲٹھۍ زن شیطانن تکبر کوٚر، پروردگار کھول زٔمیٖنَس منٛز، کوٚرُن مستحق جہنم۔ اگر انسان مرد تکبر کرِ، غروٗر کرِ، یہِ گژھِ مستحق جہنم۔ اگر زنان تکبر کرِ یا غروٗر کرِ، یہِ چھُ أمۍ سُنٛد اکھ صفت۔ صفت کتھ لحاظس منٛز چھُ انسان یہِ غروٗر کرِ؟ یعنی أمۍ سُنٛد یُس زن یہِ سورُے پنُن یہِ چھُ عزت، یہِ چھُ أمِس محفوٗظ۔ کیازِ کٕہٕنۍ ہیٚکہِ نہٕ، ییٚمِس مغروٗر آسہِ، غروٗر آسہِ پننہِ جایہِ زنانہِ، تٔمِس نِش چھُنہٕ کٕہٕنۍ مرد نزدیٖک ہٮ۪کان گٔژھِتھ۔ گوٚو یہِ چھُ أمِس دِفاع کران۔ بُزدِلی چھُ بد صفت أکِس مرد سٕنٛدِ خٲطرٕ، مگر اَمہِ ساتہٕ أمِس زنانہِ ہٕنٛدِ خٲطرٕ چھُ یہِ صفت بنان۔ کیازِ؟ اگر یہِ بُزدِل آسہِ، یہِ بہٕ یہِ بنیو أمۍ سٕنٛدِ خٲطرٕ بد صفت چھُ بُزدِلی، مگر زنانہِ ہٕنٛدِ خٲطرٕ چھُ صفت۔ کیازِ؟ اگر یہِ بُزدِل آسہِ، یہِ باسہِ نہٕ خلوت جایہِ کُن نیرنس۔ گوٚو یہِ چھُ أمِس دِفاع کران۔ یِم چھِ أمِس بہرحال پروردگار چھُ دُنیا آباد۔ ییٚمہِ یِتھ پٲٹھۍ زن مورس پنُن تکبر، پنُن یہِ غروٗر زٔمیٖنس ساوان چھُ، یِتھے پٲٹھۍ چھُ انسان تہِ غروٗر کران، انسان تہِ گُمنڈ کران۔ یِتھ پٲٹھۍ زن جناب ہابیل علیہ الصلوۃ والسلام، یُس زن قابیلن پنٕنۍ بٲے قتل کوٚر، شہیٖد کوٚر، یعنی أمِس گوٚو حسد۔ یِم چھِ ترٛےٚ چیٖز یِم زن انسانس پتھر چھِ ترٛاوان، یعنی سورُے عمل چھُ ضایع گژھان۔ تکبر کوٚر شیطانن، پروردگارن کوٚڑ نٮ۪بر۔ حرصس منٛز آو جناب آدم علیہ الصلوۃ والسلام، سُہ آو جنتہٕ منٛزٕ، تتھ میوس کُن گوٚو، پتہٕ آو جنتہٕ منٛزٕ نٮ۪بر کڑنہٕ۔ بہرحال، سُہ اوس پیغمبر، وۄنۍ گوٚو ترک اولیٰ، تِمو کوٚر تَمہِ خٲطرٕ سدباب تہٕ پروردگارن بخش۔ پروردگار کٔرِنۍ سانٮ۪ن دیٖنی دُنیا مُشکِلاتن آسان۔ سٲنۍ حاجات پوٗرٕ تھاو۔ خداوندا، أسۍ چھِ آمٕتۍ یور عزا خانہ حضرت زہرا، پنٕنۍ دٲدۍ ہٮ۪تھ پنٕنۍ مُشکِل، سٲنۍ مُشکِل کر آسان۔ سانٮ۪ن بٮ۪مارن کر شفایہِ کُلیہ۔ بے اولادن اولاد صالح۔ خداوندا، اَسہِ تھاو علماء دین مجتہدین افضل سایہِ موجود۔ بزرگن ہُنٛد سایہِ تھاو موجود۔ اکھ صلوات۔ مگر تُہۍ چھِو زانان، وٕنکیٚس کتھ حالس منٛز چھُ اہلِ بیت طاہرین علیہ السلام۔ مگر یِم مُصیبت ییٚلہِ پھِران ٲسۍ، معمارِ کربلا علیہ السلام، دپان أسۍ کروس آلو آگ سانہِ، کیٛاہ کربلا بنیو نا؟ کربلہُک مار دار اوس نا تیُتھ، سُہ چھُ کران شام شام۔ کربلہُک لوٗٹھ مار اوس نا تیُتھ، سُہ چھُ کران شام شام شام۔ کربلہُک تِم سُم بٮ۪مار، تِم لوٗٹھ مار، سُہ مار دار اوس نا، سُہ چھُ کران شام۔ دوٚپُس، میٛٲنۍ مٲلکت، میٛٲنۍ یُس پۄپھ چھےٚ، 15 بانگہٕ بوزٕ جناب زینب صلوات اللہ علیہ۔ ییٚمہِ ساتہٕ امام جعفر صادق علیہ السلام گُزر کران کربلا پتہٕ اپٲرۍ، اَمہِ پتہٕ چھُ پنُن عمامہ شریف پتھر تراوان۔ اَتہِ چھُس غلام سۭتۍ دپان چھُس، آ میانہِ، تُہۍ چھِو مرکزِ نظر، تُہۍ کیٛاہ چھِو یہِ پنُن عمامہٕ چھِو تراوان پتھر؟ دوٚپنَس، ژےٚ نہ چھےٚ پَے سٲنۍ بٔنۍ کۭتِس کالس ٲس تَتھ منٛز۔ دوٚپمَس، مےٚ وَن تہٕ، ییٚمہِ پٮ۪ٹھٕ بابِ سعادتس تام کوٗتاہ ٹایم لگہِ پکان پکان؟ دوٚپنَس، آنن فانن لگہِ اوٚڑ مِنٹ۔ اگر بہٕ وارٕ وارٕ تہِ پکہٕ، 1 مِنٹ لگہِ۔ دوٚپنَس، 15 بانگہٕ بوزٕ سانہِ بٔنۍ۔ بیمارِ کربلاہس ٲسۍ نوٚم کُلۍ گٔنڈِتھ۔ اَمہِ پتہٕ ٲسۍ نار چھکان، اَمہِ پتہٕ ٲسۍ کنہِ لایان، ییٚمِس سوٗر اوس، سُہ اوس سوٗر چھکان۔ دَپان، بیمارِ کربلا مےٚ آسہٕ نرِ گٔنڈِتھ، کٔمۍ تام ہسا چھُکھ نار گٔنڈِتھ عمامس۔ ییٚمہِ ساتہٕ ہسا تَمہِ نارُک اثر مےٚ گوٚو، بہٕ چھُس دِوان واویلا۔ اما یِمَے فریاد دِوان جناب بیمارِ کربلا۔ آے بیمارِ کربلا سٕنٛدِ دۄہ قیامت۔ اَتھ چھُ پرٛاران، کِتھ پٲٹھۍ کرو أسۍ ظُلُم؟ ظُلمِ کربلا کھۄتہٕ ظُلما پیوٚو کُڈُر۔ زنا چھُم دِل۔